بیگم صاحبہ اخر ووت سو وقت زیم ساتن تای پنن یم ساتن تای پنن واد چھو پور کرن کیاز کی میں اس موتے غڑے تھمت ونت تو بویت یم محل خان مز نیر نہ بونٹ زی اگر تہی اولاد نچو زاوت میں چھ سو قبول میں چھن تمس مز ہرج بالکل تہ کہن مگر اگر ہتے کور زایو بچن کھوتائی باقی ترے اولادیم تے اللہ تعالیٰ ہن ترے نچی چھنو بخچ میت تیم چھنک بک قتل کرت کیا تی چھوا منظور ونکس کے تی کرو پانن واد پور میں سیت کین تی ہیو ونکس لوب ونیو میں تی تم پانن ترے اولاد کاتی چھو ونیو جلدی تاکہ بچنک تیم قتل کرت جلد از جلد دیم بتی من فوش بزوا ونیو تی کاتی چھو تیم تو ہنج اولاد ترے بادشاہ سلامت تہ چھو حس باسان ز بہ پھٹراو تہند واد اس زن بہ تہ ست کر کہ وادہ سہ پھٹرا بہ بادشاہ سلامت تہ حس چھو یمہ ملکک بادشاہ تہ یمہ محل خانک حکمران تہ بادشاہ بہ کت کٹ حس ونو تہ اپس بہ کت کٹ کر تہ ست اکھ اپس واد بوزو مگر میان حس چھم نہ پانس تہ پائی کہین بہ چھم نہ پانس تہ پائی کہین ز تم ترے اولاد گئی کوت اخر تم حس گئی تمے رات غب تم نہ چھن تت پہ یوکن آمت تہ کہین بہ حس چھس پریشان بہ حس تک تم ژھانڈان بہ حس اسس دپان ز تہ یو اور تہ تہ ژھانڈ وقت تم مگر تم نہ حس چھن یت بالکل تہ نینی تم حس گئی غب تمے رات مگر تت پہ نہ حس آئی نہ تم بادشاہ سلامت نین بالکل تہ کہین خبر کوت گئی اللہ تعالیٰ حس چھ بہتر زانان وای میانی خدا صبح کیا کر بہ تا نسل جس خبر کیا چھ امس بادشاہس زید امس کوری ست زی ام ون زی بکرکھ چون ترے اولاد قتل اد اللہ تعالیٰ چھ دیوان امس دی تو تمس دی مگر خیر توتہ کڑ مے تم ترے اولاد پنن یم گھر مز بہ کر سوئی دکھ تو درد برداشت ومرے مگر تہنز جان دمہان بہ قربان گھنہ بالکل تہ کہین بہ چھس دپان میان رب کریمہ کر یین مے اولاد ترے واپس کر گھہ سلم کی ٹھیک یت محل خانس مز تو کر روزو اس سری اکوٹے سری بس کر روزو اس اکوٹے وائے میانے خدا صبح پریشان تو پشیمان چھس بہ ون چھم بس یہی کور چھم بس یہی چھم پالن ترے اولاد تم درائم ات مز ائی چھم نہ میانے خدا صبح زی کتی چھ ون کرزیکھ پنی رش تو حفاظت موجی ژ کیازی آسان دہی پریشان لے ماں آس یہ ٹینشن ہیوان مہربانی کرت نی چھ جان گسان بالکل تہ کہین اہنی بے وجہ چھ ٹینشن ہیوان خری چھ بچس اردہ ورش گم آز مے وش آز تام صرف وشک مے ز پریشان اہنی خری چھ دلیل کیا ز کیاز آسان ہنگ تہ منگس پہ پریشان نت یل تہ بھائی سن چھسے پرسان موجی تیل چھ ز پریشان گسان موجی بہ تہ چھس چاہان ز مے تہ آسہ ہا نہ کانہہ بوئے یمس ست بہ گندہ ہا کتھ بات کرہا پنن دکھ تہ درد تمس باوہا مگر موجی یل تہ بہ ژے یہ ونان چھسے ژے چھ ہم گسان پریشان خبر کیا دلیل چھ خبر خری چھ کیا دلیل ونان تہ ما چھ ہم کہین مے چھم نہ فکرے تران ز موجی ژ کیاز چھک نہ مے ونان ز اصلس مز دلیل چھ کیا ژ کیاز یوتا مایوس تہ ادار نائی کوری ژ کیاز چھک یوتا سوچان بہ چھس ٹھیک مے نہ چھ نہ لگی بلائے کہین تہ دلیل بوزتھا بہ چھس یژھی اہنہ کر کیا ژ کیاز چھک یوتا سوچان ما سوچ بہ چھس ٹھیک نیر لگی بلائے نیر وستان باغس کن دن پوشن پن نظر ث وچ کتے دل سان چھ پوش پن سجاوان تت باغس مز نیر لگی بلائے دن نظر وچک مو مہنو تروا تم آب واب کن کہین پہ تاف آز خبر خراب ما گھنے تم پوش توت دیک پان نظر پان انسان واریہ کی وچان بوزتا نیر لگی بلائے ما آس سوچان ٹھے ون مے گڑ تس نئی چھ بوئے کہین تس چھ بس ثی یوت یت محل خانس مز چھ اس بس ثی موجی مے چھ پائی زی ژے ووت مے آز تہ اپز بوزت یل بہ ژے پرسان چھس نا بیس متعلق ثی چھ تور دیوان مے یہ جواب یل پرسان چھس اہنہ دلیل کہ ث کیاز اداس تیل تہ چھک دیوان موجی یہ جواب مے چھم پائی موجی تل مے نہ چھ جواب تہ بوزن کہین بوزتا بہ ہس پنس باغس مز توتے گھسم یہ دل ہلکہ اہنہ نہ ہم ث کران سیود کت نہ چھ ہم موجی کی باوان اگر بوئے آس ہم نا تمس اگر اکوئی حکم کر ہا نا سہ مان ہا میون سلم کی میون پریت کان آلو ہے مان ہا تل موجی چھک نہ یسان مے ون جان ہائکو مے باسان ور نظر مچھی ہم کران
امی موجوبن چھین دل دیوان گواہی بالکل تہ کہین زی ژٕ کیاہ ونکھ مےٚ راز بوزتھ دل چھم کھٹ گژھان ییٚلہِ پرژھان چھسے دلیل کیاہ تیٚلہِ چھِ یم کتھ ڈالان کتھ چھِ یم نِوان بیٚیِس کتھِ کُن تُلہِ جان ہے کو موجی ماے ون ژٕ بٲے میانہِ خۄدا صبح ونہٕ کیاہ بہٕ أمِس کورِ یی ون سا زِ چانہِ وجہ سۭتی چانہِ پٲدٕ گژھنہٕ وجہ سۭتی آیہِ چٲنۍ ترٛےٚ بٲے ییٚمہِ محلہٕ خانہٕ منٛز دوٗر سوزنہٕ اگر یتھ محلہٕ خانس منٛز روزہن تہِ تِم یی ہن چانہِ وجہ سۭتۍ قتل کرنہٕ وٲے میانہِ خۄدا صبح کۭتِس ٹایمس تھاو بہٕ یہِ راز دفن پننِس یتھ سیٖنس منٛز دم چھُم گژھان أنٛدری دم پھٕٹِتھ چھس گژھان میانہِ خۄدا صبح بہٕ چھس دپان ژھٕنہٕ بہٕ أمِس ؤنتھٕے یہِ راز کُنہِ نتہٕ کُنہِ دۄہ مےٚ تہِ مۄکلیم یہِ بوج یتھ دِلس پٮ۪ٹھ ہن وۄنۍ تہِ کیاہ چھُ ٲخر مر بہٕ یہِ راز گژھِ مے سۭتی دفن بٕڈٕ موجی تُہۍ کوٚت درٛایوٕ آز چھُو تُہۍ باغس انٛدر آمٕتۍ مےٚ وٲتمو تۄہہِ بچپن پٮ۪ٹھ وٕچھان تُہۍ چھُو آسان ییٚمہِ باغ کہِ دروازس نِش نظر دِوان یتھ باغس تہٕ نیران چھُو واپس مگر آز وٕچھمو گۄڈٕنِچہِ لٹہِ یتھ باغس کُن تُہُنٛد قدم پیوٚمُت خٲرٕے چھا آز کِتھ کٲٹھۍ آیوٕ تُہۍ یتھ باغس کُن تُہۍ حظ بٕڈٕ موجی آز ؤنۍ تو مےٚ تہِ تُہۍ کیازِ ٲسوٕ نہٕ آز تانۍ یتھ باغس کُن اژان دوٚپمَے کورِ بہٕ زانَتھ ژٕ بَچپَن پٮ۪ٹھ یَنہٕ پٮ۪ٹھ ژٕ پٲدٕ ٲسٕکھ نہ کورِ گژھنَے تَتہِ پٮ۪ٹھ زانَتھ بہٕ ژٕ بوزتھا تَمہِ ساتَن ٲسٕکھ ژٕ پٲدٕ گژھنَے ییٚلہِ بہٕ یور ٲسٕس یِوان بوزتھا کورے حظ ژایَس بہٕ اَمہِ موٗجوٗبَن زِ مےٚ گوٚو آز برٛونٛٹھ زِ چٲنِس یَتھ باغَس منٛز چھُ گُلہِ آفتاب پوش مگر اَنٛدَر ژایَس تہٕ یہِ اوس نہٕ گُلہِ آفتاب کِہیٖنۍ مےٚ باسان بہٕ چھَس وۄنۍ بٕجرَس سۭتۍ مےٚ چھِم یِوان اورٕ یورٕ یِم چیز اَتھِ مےٚ باسیٚوم آز تانۍ وٕچھ نہٕ مےٚ یَتھ باغَس منٛز گُلہِ آفتاب پوش زٕہٕنۍ تہِ مگر آز کِتھ کٲٹھۍ گوٚو پٲدٕ اَمے موٗجوٗب ژایَس بہٕ کورے اَنٛدَر کُن بوزتھا مےٚ دوٚپ بہٕ وٕچھ خار یہِ چھا پٔزی گُلہِ آفتابٕے کِنہٕ کِہیٖنۍ نہٕ نَتہٕ نہ آے کورے کِہیٖنۍ نَتہٕ ہَے ٲسٕس بہٕ وٕچھان یہِ باغ اَدٕ موجی یِوان ٲسۍزیو ییٚمہِ ساتَن تہِ تُہُنٛد دِل آسہِ نہ کَران تُہۍ ٲسۍزیو ڈٮ۪رٮ۪ک یِوان اَنٛدَر تُہۍ ٲسۍزیو نہٕ کھوژان بِلکُل تہِ کِہیٖنۍ بیٚیہِ ؤنۍتو موجی مےٚ چھِ گۄڈنِچ لَٹہِ یہِ ناو بوٗزمُت یہِ گُلہِ آفتاب موجی یہِ کیٛاہ گوٚو یہِ کُس پوش چھُ یُس نہٕ زَن میٛٲنِس یَتھ باغَس منٛز چھُنہٕ موٗجوٗد بِلکُل تہِ کِہیٖنۍ یہِ کُس یوٗتاہ پوش چھُ موجی نہ حظ مےٚ تہِ ؤنۍتو تاکہِ بہٕ تہِ کَرٕ ہا پنٛنِس بابہٕ صٲبَس فرمٲیِش تہٕ اَنناو ہا یَتھ منٛز سُہ گُلہِ آفتاب بہٕ تہِ وٕچھ حظ یہِ کُس پوش چھُ آسان یوٗتاہ یُس نہٕ یَتھ میٛٲنِس باغَس منٛز چھُ گُلہِ آفتاب حظ چھُ سُہ پوش یُس ساروٕے پوشو منٛز کھٔسِتھ پوش چھُ بوٗزتھا تَتھ پٔتۍ کِنۍ حظ چھِ واریاہ راز کورے مےٚ حظ چھُم پنٛنٮ۪ن بُزرگَن نِش بوٗزمُت زِ گُلہِ آفتاب ییٚمِس نِش آسان چھُ سُہ چھُ واریاہ خۄش قٕسمَت آسان مگر اگر تَتھ گُلہِ آفتابَس اَکھ مَرٕد کَرِ نہٕ تھپھ بوٗزتھا اگر تَتھ مَرٕد کَرِ تھپھ سُہ بَنہِ تٔتھی بَتُک بوٗزتھا سُہ ہیٚکہِ نہٕ برابر بَہَن رٮ۪تَن بٔنِتھ اِنسان پَتہٕ بِلکُل تہِ کِہیٖنۍ اگر تٔمِس نفرَس تٔمِس لٔڑکَس اگر کانٛہہ بیٚنہِ ٲس تٔمِس بیٚنہِ چھَنہٕ بَہَن رٮ۪تَن کَرٕنۍ بِلکُل تہِ کَتھ کِہیٖنۍ بوٗزتھا کورے ییٚلہِ نہٕ سۄ بَہَن رٮ۪تَن کَرِ نہٕ کَتھ کِہیٖنۍ تَمہِ پَتہٕ ہیٚکہِ سُہ لٔڑکہٕ یا تٔمِس بیٚنہِ ہُنٛد بوے واپَس اِنسان بٔنِتھ بوٗزتھا کورے مےٚ چھُے زٕ ژور گُلۍ آفتاب رَٹ بہٕ دِمَے ژےٚ یِم موجی آز تانۍ نَے آو نہٕ مےٚ نِش کانٛہہ تہِ یُس مےٚ نِش شِکایت ہٮ۪تھ آو زِ میٛٲنِس یَتھ پوشہٕ باغَس جنتٕکۍ پٲٹھۍ سَجٲوِتھ چھُ اَتھ منٛز چھُ کانٛہہ پوش ییٚمِس یُس نہٕ یَتھ منٛز چھُ بِلکُل تہِ کِہیٖنۍ مگر آز ہَے آیَکھ ژٕ بٕڈٕ موجی گۄڈنِچ لَٹہِ مےٚ گوٚوُم دِل خۄش زِ میٛٲنِس باغَس منٛز تہِ چھِ کیٚنٛہہ کٔمی تہٕ بہٕ ہٮ۪کہٕ سُہ یَتھ منٛز پوٗرٕ کٔرِتھ بیٚیہِ چھُ بٕڈٕ موجی چون شُکریہ کہِ ژےٚ دیُتُتھ مےٚ یہِ پوش ییٚمہِ سۭتۍ بہٕ سۄ کٔمی پوٗرٕ ہٮ۪کہٕ کٔرِتھ یَتھ باغَس منٛز تہٕ یہِ بَنہِ برابر جنتٕکیو باغو منٛز اَکھ باغ دوٚپمو حظ تُہُنٛد چھُ شُکریہ بٕڈٕ موجی ؤلِو دِیِو یوٗرۍ دِ موجی یوٗرۍ بہٕ تھاوَکھ یِم أنٛدرٕ کَنۍ سَمبٲلِتھ یوٚتام بہٕ زِنٛدٕ چھَس نا اِنشاء اللہ تھاوَکھ توٚتام بہٕ سَمبٲلِتھ مےٚ نَے چھُم نہٕ زانٛہہ تہِ یہِ گُلہِ آفتاب وٕچھمُت نہ چھُم پَنُن بوے کانٛہہ اگر آسیٛام تہِ مےٚ نَے چھُم نہٕ وٕچھمُت بِلکُل تہِ کِہیٖنۍ بوٗزتھا بٕڈٕ موجی وَلَے دِ لَگہِ بَلاے یِم گُلہِ آفتاب یوٗرۍ بہٕ تھاوَکھ پنٛنِس دِلہٕ سۭتۍ رَسہٕ رٲوِتھ بوٗزتھا خبر کۄس ٲس یہِ بٕڈٕ موج خبر ییٚمہِ گُلہِ آفتابٕچ کَتھ یۄس زَن وَنہِ یۄس دٔلیٖل وَنہِ یہِ چھا پوٚز کِنہٕ اَپُز مےٚ باسان بہٕ ژان یہِ گُلہِ آفتاب اَنٛدَر
مگر آز تراون نہ موج بالکل تہ کہین آز یس دلیل ام ون میں ام بجماج ہم سیت کھوت میں دل زن خمار میں آون بو اسند واریا زیاد لول بشز دبا میت آسانا کہ بوئی آز پرس بماج سے چکی آج چک مایوس گسان یل تہ بچ بوئی سنس کت چھ سی پرسان آز تراون نہ سب کہین یو تام نہ بہ تہند زبان آز بوز سو کیا آز چھ مایوس گسان توتام بہم نہ بہ بالکل تہ کہین بہ اچ اندر گڈ تھوک بہ یم گلی آفتاب پوش سنبھالت تمہ پتہ گس بہ ماج نش تہ پرسس زِ دلیل ٲخر چھ کیا.